سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستہِ قٕسمہٕ کٮ۪ن اِنسانن دی رۄب پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ تتھ اندر چھُ وشاب نشأ في عبادة الله۔ تتھ اندر چھُ سُہ جوان، ییٚمۍ جوٲنی اندر آسہِ پنُن پان کوٚرمُت رۄب سٕنٛدِس عبادتس اندر پیش، درسِ قرآنس اندر پیش، درسِ حدیثس اندر پیش، پنُن جماعت مضبوٗط، پنُن منہج مضبوٗط، یہِ دعوت کتاب و سنت مضبوٗط کرنہٕ خٲطرٕ پنٕنۍ لمحات کٔرمٕتۍ بسر، پنٕنۍ لیل و نہار کٔرمٕتۍ بسر۔ میانیو عزیزو، میانیو شفیقو، یُس معاذ ابن جبل رضی اللہ تعالیٰ عنہ یمن کُن آو روانہٕ کرنہٕ، أمِس چھِ نیران مدینہٕ نٮ۪بر تام سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھُس، إنك تأتي قوما من أهل الكتاب۔ گوٚبُر میون، ژٕ چھُکھ یِوان روانہٕ کرنہٕ اہلِ کتابن کُن۔ کٕمن؟ اہلِ کتابن کُن۔ ژےٚ چھے پتہ ژےٚ کتہِ پٮ۪ٹھ چھُے آغاز کرُن؟ فليكن أول ما تدعوهم إليه شهادة أن لا إله إلا الله وأن محمدا رسول الله صلی اللہ علیہ وسلم۔ شروع چھِ کرٕنۍ پنٕنۍ دعوت۔ مشتاق احمد ویری، عبداللطیف الکندی، صدر جمعیت، عبدالحلیم زبیر، یِم پرٛزناونہٕ سۭتۍ، مےٚ پتہٕ پتہٕ پکنہٕ سۭتۍ گژھِ نہٕ دعوت پرٛزناوٕنۍ، دعوت گژھِ پننیو اصوٗلو کِنۍ پرٛزناوٕنۍ۔ بہٕ ہٮ۪کہٕ کمزور ٲسِتھ، مگر دعوتٕکۍ اصوٗل یِم زن چھِ، ییٚلہِ تِم فکرِ آسن تٔرمُت، تیٚلہِ چھُنہٕ انسانس پنُن ایمان متزلزل گژھان، تیٚلہِ چھُ روزان مضبوٗط تہٕ مستحکم انسان۔ کتہِ پٮ۪ٹھ کرکھ ژٕ شروع؟ گۄڈٕنیتھ چھے تِمن نِش ژےٚ شہادت ہیٚنۍ، تِم گژھن تیار گژھٕنۍ، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ تِم گژھن گوٲہی دِنہٕ خٲطرٕ گژھٕنۍ تیار، کٕہٕنۍ چھُنہٕ رہبر، کٕہٕنۍ چھُنہٕ رہنما، کٕہٕنۍ چھُنہٕ مرشد، کٕہٕنۍ چھُنہٕ وتہٕ ہاوُک سوائے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم یہِ مانن، ادٕ چھِ تِم دوٚیِم چیٖز ہیٚچھناوٕنۍ۔ فَأَعْلِمْهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ فِي كُلِّ لَيْلٍ وَنَهَارٍ۔ ییٚلہِ تِم گۄڈٕنیتھ توحید و رسالتٕچ گوٲہی دِن، ادٕ چھُ تِمن ونُن، وۄنۍ ہسا چھِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ کٔرمٕژ دۄہس راتس اندر پانٛژھ نٮ۪مازٕ فرض۔ نٮ۪مازن چھِ تیٚلہِ شوٗب ییٚلہِ گۄڈٕ فکرِ آسہِ توٚرمُت لا الہ الا اللہ۔ یتھ ونن وٲلۍ ووٚنمُت جہانس سُے کُنُے معبوٗدِ یکتا۔ گۄڈٕ گژھکھ ژٕ یہِ گوٲہی دِنہٕ خٲطرٕ گژھُن تیار۔ اتھ چھِ چوب تہِ کُنہِ ساتہٕ پٮ۪وان، اتھ چھِ پامہٕ تہِ پٮ۪وان کُنہِ ساتہٕ، اتھ چھِ تھۄکہٕ تہِ لایان کُنہِ ساتہٕ، اتھ چھِ کُنہِ ساتہٕ زدٕ کوب تہِ کران، اتھ چھُ کُنہِ ساتہٕ مول تہِ ناراض گژھان، اتھ چھُ کُنہِ ساتہٕ رشتہٕ دار تہِ ناراض گژھان، مگر ژٕ گژھکھ نہٕ بیٖم تہٕ ژٕ گژھکھ نہٕ خوف زد گژھُن۔ ژٕ کیٛاہ ونکھ؟ جہانس سُے کُنُے معبوٗدِ یکتا، چھِ تٔسۍ نِش سارنٕے ہُنٛد حال حٲلی۔ الحمد لله، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال الله تعالى في مقام آخر: أفتؤمنون ببعض الكتاب وتكفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب وما الله بغافل عما تعملون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نعوذ بك من عذاب السماء ونعوذ بك من عذاب الأرض ونعوذ بك من عذاب الدنيا والآخرة ونعوذ بك من عذاب القبر ومن عذاب النار. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اغثنا. اللهم اغثنا. اللهم اغثنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہے اک ذات واحد عبادت کے لائق، زباں اور دل کی شہادت کے لائق۔ ہے اک ذات واحد عبادت کے لائق، زباں اور دل کی شہادت کے لائق۔ لگاؤ تو لو اپنی اسی سے لگاؤ، جھکاؤ تو سر اس کے آگے جھکاؤ۔ لگاؤ تو لو اپنی اسی سے لگاؤ، جھکاؤ تو سر اس کے آگے جھکاؤ۔ مبرا ہے شرکت سے اس کی خدائی، نہیں اس کے آگے کسی کی بڑائی۔ مبرا ہے شرکت سے اس کی خدائی، نہیں اس کے آگے کسی کی بڑائی۔ واجب الاحترام صدر جمعیت اہل حدیث جموں کشمیر ڈاکٹر عبداللطیف الکندی حفظہ اللہ، صدر حلقہ برادر محترم ڈاکٹر زبیر احمد طاہری حفظہ اللہ، خطیب محترم، امام محترم، بزرگ ترین شخصیت مولانا محمد یوسف ڈار حفظہ اللہ، برادرم ناظم تبلیغ عرفان احمد السلفی حفظہ اللہ، دیگر نظمائے حلقہ جمعیہ بتمالو، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ خوش بخت انسان، خوش قسمت انسان۔ أسۍ چھِ richest among all the people۔ أسۍ چھِ luckiest among all the people۔ کیازِ اللہ تعالیٰ ہن چھِ اسہِ دینِ اسلامٕچ نعمت عظیم کٔرمٕژ عطا۔ أسۍ چھِ ایمان سۭتۍ بہرامند، اسہِ چھُ ربن ایمانُک عظیم سرمایہِ کوٚرمُت عطا، یتھ مقابل دنیا وما فیہا چھُ حقیر تہٕ کمزور۔ ییٚمِس ایمان تہٕ اسلام، سُہ چھُ تمام دنیا اندر خوش قسمت انسان، کیازِ یِہوٚے چھُ مکمل، مدلل تہٕ مفصل دین۔ یِم تہِ قیامتس تام علاقٲیی مسائل جنم نِن یا یِم تہِ عالمی مسائل جنم نِن، تِمن تمام مسائلن اگر اند بوٚر چھُ دِنہٕ وول، سُہ چھُ بس پیغام اسلام، فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ فرماوان بار بار فاروق اعظم رضی اللہ تعالیٰ عنہ، یا معشر المسلمین، تمسكوا بهذا الدين واهتدوا بهدي نبيكم ولا تبترنكم الدنيا فإنها غدارة۔ مسلمانو، یہِ دیٖن رٔٹِو مضبوٗطی سان۔ مسلمانو، وتھ اگر کانٛہہ اپنٲیِو، عملٲیِو زندگی اندر، سۄ چھو سۄے وتھ کٲفی تہٕ شٲفی، یۄس وتھ گاشرو سراجا منیرا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ پرٛٮ۪تھ خطبہٕ کِس آغازس اندر ٲسۍ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم۔ اگر کانٛہہ کتھ رٹنس قٲبل چھِ، سۄ چھِ بس قرآن پاکٕچ کتھ۔ اگر کانٛہہ وتھ عملاونس تہٕ اپناونس قٲبل چھِ، سۄ چھِ بس سۄ وتھ یۄس گاشرو پیغمبر برحق صلی اللہ علیہ وسلم ہن۔ فاروق اعظم تہِ اوس بار بار رضی اللہ تعالیٰ عنہ مخاطب سپدان پننٮ۪ن سامعیٖنن کُن، پننٮ۪ن مدعویٖنن کُن، یا معشر المسلمین، اے جمع سپدمٕتیو مسلمانو، تمسکوا بہذا الدین، یہِ دیٖن رٔٹۍزِہون مضبوٗطی سان، واہتدوا بہدی نبیکم، بیٚیہِ رٔٹۍزیو سۄ وتھ یۄس پیغمبر کریم صلی اللہ علیہ وسلم ہو پیش کٔر، یتھ وتہِ متعلق تِمو پانے کوٚر بیان، ترکتکم علی المحجۃ البیضاء لیلھا کنہارھا لا یزیغ عنھا من بعدی ہالک۔ مےٚ ترٲومو تُہۍ تتھ شاہراہ پٮ۪ٹھ، مےٚ ترٲومو تُہۍ تتھ وتہِ پٮ۪ٹھ، ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپہٕ نپہٕ کرٲوٕنہِ۔ امہِ وتہِ نِش ہیٚکہِ سُے یوت ڈٔلِتھ، امہِ وتہِ نِش ہیٚکہِ سُے یوت ہٹِتھ، امہِ وتہِ نِش ہیٚکہِ سُے یوت ژٔلِتھ، ییٚمِس مقدرس منٛز ہلاکت آسہِ تھٲومٕژ پروردگارن۔ یتھ جماعتس دِیِن ہلاکت نِش نجات۔ اسہِ کٔرِن رۄب ایٖمٲنی کردار عطا، ہدایتُک کردار عطا، وفادٲری ہُنٛد کردار عطا۔ آمد کتاب روشن از بارگاہ نامی۔ مولانا انور پننِس کلامس اندر ونان، دپان، آمد کتاب روشن از بارگاہ نامی، ظلمت شدہ گریزاں نور صبا دنیدہ۔ لوٗکو، آو روشن کتاب ہٮ۪تھ، لوٗکو، آو تابناک پیغام ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ پیغام چھُ تِمن عطا کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ اور ظلمت شدہ گریزاں نور صبا دنیدہ۔ انہِ گٹہِ واژٕ اند، نپہٕ نپہٕ لوٚگ کرنہِ آفتاب مہتاب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نصرانیاں ہراساں انجیل شہ پریدہ۔ وۄنۍ چلہِ نہٕ نہ نصرٲنی پیغام، نہ چلہِ وۄنۍ انجیلُک پیغام۔ وۄنۍ چھُ اکوے پیغام، یُس کامیٲبی ہُنٛد ضامن، یُس کامرٲنی ہُنٛد ضامن، سُے پیغام یُس ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ نصرانیاں ہراساں انجیل شہ پریدہ، تثلیث گشت برہم از نیزۂ محمد۔ عقیدۂ تثلیث چھُنہٕ چلن وول، وۄنۍ چلہِ اکوے پیغام، یُس گاشرو سراجا منیرا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس کٲفی، یُس شٲفی، یتھ نہٕ ہُرراونُک اجازت، یتھ نہٕ چھۄنراونُک اجازت، بلکہ تی رٹنُک حکم۔ یہِ بو، یہِ ہو، یہِ عملو کائناتس 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ربن ووٚن حجۃ الوداع کِس موقعس پٮ۪ٹھ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ لوٗکو، أزکہِ دۄہ گوٚو تُہُنٛد دیٖن مُکمل۔ لوٗکو، أزکہِ دۄہ آیہِ اتمامِ نعمت کرنہٕ۔ لوٗکو، تُہنٛدِ خٲطرٕ آو اکوے طریٖقہٕ پسنٛد کرنہٕ، سُہ گوٚو یُس طریٖقہٕ اسلام چھُ پیش کران، یُس طریٖقہٕ پیش چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اللہ تعالیٰ ہن أسۍ امہِ دیٖنٕکۍ پیروکار چھِ بنٲومٕتۍ، ییٚلہِ اسہِ یہِ وتھ چھِ ربن کٔرمٕژ عطا، تیٚلہِ چھِ أسۍ ریڑس دکہٕ دِنہٕ باوجوٗد پنُن پان سمجھان، أسۍ چھِ سرمایہ دار، أسۍ چھِ امیر، أسۍ چھِ خوش قسمت، أسۍ چھِ خوش بخت، کیازِ ربن چھُ اسہِ ایٖمٲنی نوٗر کوٚرمُت عطا، ربن چھُ اسہِ اسلٲمی پیغام کوٚرمُت عطا۔ أسۍ چھِ پتہٕ پتہٕ پکن وٲلۍ جناب نبی برحق صلی اللہ علیہ وسلم ہس۔ مسلمانو، یُس یہِ دیٖن چھُ، یۄس یہِ شریعت چھُ، یُس یہِ پیغام چھُ، یہِ چھُ پانٛژن شعبہ جاتن پٮ۪ٹھ مشتمل۔ گوٚبرۍ میٲنۍ تھاوَن یاد، گۄڈٕنیُک گوٚو عقائدن ہُنٛد شعبہٕ، عباداتن ہُنٛد شعبہٕ، معاملاتن ہُنٛد شعبہٕ، اخلاقیاتن ہُنٛد شعبہٕ اور معاشرتُک شعبہٕ۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ تھاین یاد، یِم پانٛژھ شعبہٕ بٔنِتھ چھُ شریعت بنان، دیٖن بنان، اور تُہۍ چھِو، بہٕ چھُس یِمن تمام شعبن اندر رہبری تہٕ رہنمٲیی لبان تمہِ پیغام ذریعہٕ یُس مےٚ نِش امانت ترٛوو جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ یہِ جماعت چھِ مبارک بٲدی ہٕنٛز حقدار، یہِ منہج چھُ مبارک بٲدی ہُنٛد حقدار، سٲنۍ اسلاف چھِ مبارک بٲدی ہٕنٛدۍ حقدار، سٲنۍ علماء چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ یہِ سٲرٕے جماعت چھِ اللہ تعالیٰ ہن نمایندٕ جماعت کٔرمٕژ منتخب کائناتس اندر۔ کیازِ؟ یتھ جماعتس چھُ سُے منہج یُس منہج پیغمبران منہج چھُ علیہم الصلوۃ والسلام۔ یِمن پانٛژوٕنی شعبن اندر یتھ شعبس پٮ۪ٹھ گۄڈٕنیتھ چھِ یِوان کٲم کرنہٕ، یُس زن اسہِ پیغمبران منہج چھُ، سُہ گوٚو عقائدن ہُنٛد شعبہٕ۔ گوٚبرۍ میٲنۍ تھٲیزیو، بہٕ چھُس تمہید کران تۄہہِ برونٛہہ کنہِ بیان۔ یتھ شعبس پٮ۪ٹھ گۄڈٕنیتھ چھِ محنت یِوان کرنہٕ۔ یہِ چھُنہٕ اسہِ یہِ طریٖقہٕ گرِ اوٚنمُت، یہِ چھُ انبیاء کرامن ہُنٛد طریٖقہ کار علیہم الصلوۃ والسلام۔ ییٚلہِ تُہۍ میٲنۍ گوٚبرۍ کُل لبہِ ہُن موٗلو کِنۍ مضبوٗط، تیٚلہِ چھُ کُلِس نِش توقع، وۄمید، یہِ دی فصل، یہِ دی میوہ جات۔ اگر کُلِس آسن موٗل کمزور، بظٲہِر ٲسۍتن سُہ کوٗتاہ تہِ حسیٖن و جمیٖل، پھل دِیا، میوٕ دِیا؟ عمارت ہٮ۪کو تیٚلہِ ترٛےٚ پور، ژور پور بنٲیِتھ، بُلند و بالا بنٲیِتھ، ییٚلہِ بُنیاد آسہِ مضبوٗط۔ اگر کٕن آسہِ کمزور، انجینئر چھُنہٕ تیٚلہِ اسہِ مشورٕ دِوان، تُہۍ کٔرِو دوٚیِم پور یا ترٛیٚیِم سٹوری بِلڈ، یہِ ہسا چھِ ڈینجرس فار یوٗ، یہِ ہسا چھِ انسیف فار یوٗ، یہِ نہ سا چھُ تُہنٛدِ خٲطرٕ سیفٹی ہٕنٛز گارنٹی پیش کران کینٛہہ، کیازِ اتھ ہسا چھُ کٕن کمزور، اتھ ہسا چھِ بُنیاد کمزور۔ وۄنۍ کیٛاہ چھِ بُنیاد؟ بُنیاد چھُ عقاید، بُنیاد چھُ اعتقاد۔ بُنیاد کیٛاہ چھُ؟ اعتقاد۔ ییٚلہِ اعتقاد مضبوٗط تہٕ صحیح، تیٚلہِ چھِ نمازن شوٗب، تیٚلہِ چھُ روزن شوٗب، تیٚلہِ چھِ زکٲژ شوٗب، تیٚلہِ چھُ ذِکر و اذکارس شوٗب، تیٚلہِ چھِ اجتماعاتن شوٗب، تیٚلہِ چھِ تلاوتس شوٗب، تیٚلہِ چھِ سخاوتس شوٗب، تیٚلہِ چھِ چون تہٕ میٲنۍ محنت کرنس شوٗب۔ کیازِ تۄہہِ ساروٕے آسہِ بوٗزمُت، بہٕ پاو یادٕے یوت۔ 9 ہجری ٲس۔ کٔژ ہجری ٲس؟ 9 ہجری۔ 9 ہجری منٛز کوٚر مُسلمانو گۄڈٕنیُک حج۔ 10 ہجری اندر کوٚر پانہٕ حج جناب نبی برحق صلی اللہ علیہ وسلم۔ 8 ہجری اندر گوٚو فتح مکہ۔ کتھ ہجری منٛز؟ 8 ہجری اندر۔ 9 ہجری اندر آو مُسلمانن گۄڈٕنیُک حج کرنٕچ سعادت۔ امہِ دۄہ اوس امیر الحجاج ابا بکر صدیق رضی اللہ تعالی عنہ۔ 9 ہجری منٛزٕے گوٚو بیٛاکھ واقعہ۔ 9 ہجری اندر کوٚر پننیو صحابو منٛز دۄن صحابن ہُنٛد انتخاب، یِم جلیل القدر ٲسۍ۔ اکھ گوٚو ابو موسیٰ اشعری، سٲری پٔرِو رضی اللہ تعالی، بیٚیہِ گوٚو معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالی۔ معاذ ابن جبل رضی اللہ تعالی عنہ، ابو موسیٰ اشعری رضی اللہ تعالی عنہ، یِم بنٲیِکھ یمنہٕ کٮ۪ن دۄن شہرن ہٕنٛدۍ گورنر۔ دۄن شہرن بنٲیِکھ زٕ جلیل القدر پنٕنۍ ساتھی گورنر۔ أکِس چھُ ناو ابو موسیٰ اشعری رضی اللہ تعالی، بیٚیِس کیٛاہ چھُ ناو؟ معاذ ابن جبل رضی اللہ تعالی۔ تۄہہِ چھُو ساروٕے بوٗزمُت یِمن کۭژاہ عظمت چھِ۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہس کُن گٔے مخاطب۔ کیٛاہ فرموس؟ یا معاذ، انک تأتی قوما من اہل الکتاب، تُہۍ چھِو یِوان روانہٕ کرنہٕ اہل کتابن کُن۔ اہل کتاب کم گٔے؟ یہود، نصارہ۔ اہل کتاب کم گٔے؟ یہود، نصارہ۔ یِمن کُن انجیل چھُ سوزنہٕ آمٕژ، یِمن کُن تورات چھُ سوزنہٕ۔ تُہۍ چھِو یِوان یِمن اہل کتابن کُن روانہٕ کرنہٕ۔ اور سۭتۍ چھُ نیران، عزیزو، شفیقو، سۭتۍ چھُ نیران مدینہ نٮ۪بر تام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسند احمد کہِ حوالہٕ چھُ، سوارِ پٮ۪ٹھ ٲسۍ سوار معاذ ابن جبل رضی اللہ، پیدل ٲسۍ أمِس نصیحت کران جناب محمد رسول اللہ صلی اللہ علیہ۔ یِہوٚے چھُ سُہ موقعہٕ ییٚلہِ وننہٕ آو، شاید گژھِ نہٕ اورٕ یِتھ ملاقات، شاید آسہِ قبرِ مبارکہٕ کِنی تۄہہِ یُن، انتقال آسہِ کوٚرمُت، دُنیاہس آسہِ رخصت کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ آسہِ گُزریومُت معاذ ابن جبل رضی اللہ تعالیٰ عنہس؟ کیٛاہ آسہِ دِلہِ مبارکس پٮ۪ٹھ گُزریومُت؟ تہِ چھُ اللہ تعالیٰ بہتر۔ سٮ۪ٹھاہ چھِ ودان معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ تہٕ مگر حُکم اوس، تۄہہِ چھُ نیرُن یمن کُن، تۄہہِ چھِ تتہِ یہِ دعوت واتناوٕنۍ، یِتھ پٲٹھۍ أسۍ چھِ تۄہہِ برونٛہہ کنہِ وٕنکیٚنس دعوت پیش کران۔ تۄہہِ چھُ قریہ قریہ، بستی بستی واتُن، کیازِ یہِ چھِ تۄہہِ کلیکٹِو ذمہٕ دٲری، یہِ چھِ تۄہہِ انڈیویجول ذمہٕ دٲری۔ یُس 10 ہجری اندر حج کوٚرُکھ، یتھ أسۍ ونان چھِ حجۃ الوداع، تتھ اندر چھِ پیغمبر کریم صلی اللہ علیہ وسلم پننٮ۪ن ساتھین نِش گوٲہی تہِ ژھٲنڈمٕژ۔ نبی اکرم صلی اللہ علیہ وسلم کیٛاہ گوٲہی ژھٲنڈٕکھ؟ فرمووُکھ، "وَأَنْتُمْ تُسْأَلُونَ عَنِّي"، تۄہہِ یی پرٛژھنہٕ قیامت دۄہ مےٚ متعلق۔ کٔمِس متعلق؟ نبی اکرم صلی اللہ علیہ وسلم۔ "فَمَا أَنْتُمْ قَائِلُونَ"، مےٚ سۭتۍ حج کرن والٮ۪و، ییٚلہِ تۄہہِ قیامتس اندر اسہِ متعلق یی پرٛژھنہٕ، تُہۍ کیٛاہ دِیِو جواب؟ کیٛاہ سا دِیِو گوٚبرۍ میٲنۍ جواب؟ یِمو کیٛاہ ووٚن؟ قالوا نشهد أنك قد بلغت وأديت ونصحت۔ أسۍ دِمو سٲری بیک زبان سپدِتھ گوٲہی، مکمل تبلیغ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مکمل حق ادائیگی کٔر، مکمل تمیز دیُت کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄش گٔے یہِ بوزنہٕ پتہٕ نبی اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ یورٕ گٔژھِتھ گوٚبرۍ میٲنۍ مسلم کتاب الحج پٔرِو، راوی چھُ حضرت جابر بن عبداللہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ دپان ییٖتۍ خۄش گٔے، پنٕنۍ یہِ شہادتٕچ انگشت مبارک کوٚرُکھ آسمان اعلیٰ کُن، امہِ پتہٕ کٔرٕکھ مسلمانن کُن، یِتھ پٲٹھۍ ہووُکھ اشار، اللہم اشہد، اللہم اشہد، اللہم اشہد۔ اے میانہِ معبود برحق گواہ روز، اے میانہِ معبود برحق گواہ روز۔ یِم سٲری چھِ دِوان گوٲہی، حق ادائیگی کٔر پننہِ مشنٕچ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أتھی ترٲوٕکھ ذمہٕ دٲری۔ فرمووُکھ، "فَلْيُبَلِّغْ الشَّاهِدُ الْغَائِبُ"۔ اب آپ کو گھر بیٹھنے کی اجازت نہیں ہے، اب آپ کو آرام کرنے کی اجازت نہیں ہے۔ گرمی 35 ڈگری ہو، 36 ہو، 37 ہو، اب آپ کو یہ پیغام آگے بڑھانے کے لیے ذمہ داری عائد کی جاتی ہے۔ اب آپ کو گھر بیٹھنے کی اجازت نہیں دی جا رہی ہے، اسی لیے ہم بھی یہاں پہ اس وقت آپ کے سامنے چند کلمات پیش کرتے ہیں۔ کیازِ اسہِ ہسا چھِ یہِ ذمہ دٲری عٲیِد کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر طاہری صٲب تہِ آسہِ ہے گرے بیوٗٹھمُت، تیٚلہِ آسہِ ہے ییٚتہِ بٹہٕ مالنِس اندر 20 مسجد۔ اگر ڈار صٲب تہِ آسہِ ہے گرے بیوٗٹھمُت، تیٚلہِ آسہِ ہے نا 20 مسجد؟ آسہِ ہے نا؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، یِم نہ دپن، بس حظ أسۍ تھٔکۍ وۄنۍ، شاید چھُ قلعہٕ فتح کوٚرمُت۔ واریاہ چھُس بہٕ وٕچھان، تِم چھِ دپان، میانہِ بدل چھِ شاید میٲنۍ مٲلی وۄنۍ ریش تہِ تھوٚومُت۔ تِم چھِنہٕ ریش تھاونہٕ خٲطرٕ تہِ تیار۔ واریاہن گرن کُن چھِ وٕچھان، یِمو ییٚمہِ منہج تہٕ جماعت خٲطرٕ چھِ قربٲنی دِژمٕژ، تِہنٛدٮ۪ن زُرٮ۪ن کُن ییٚلہِ نظر ترٛاوان، تِم چھِنہٕ گۄڈو ہیوٚر یزار تھاونہٕ خٲطرٕ تیار کینٛہہ۔ تِم چھِ دپان، شاید چھُ میانہِ بدل میٲنۍ بٕڈببنٕے تھوٚومُت۔ تِم چھِنہٕ یتھ جماعتس نزدیٖک یِنہٕ خٲطرٕ از تیار کینٛہہ۔ تِم چھِ پننِس کاروبارس منٛز آوٕرۍ، تِم چھِ پننہِ دُکاندٲری منٛز آوٕرۍ، سچ ہے، ہم آپ کو کاروبار سے نہیں روکتے ہیں، ہم آپ کو تجارت کرنے سے نہیں روکتے ہیں، لیکن کم از کم اس منہج اور جماعت کے لیے آپ کو ایک دن میں 1 گھنٹہ، 1.5 گھنٹہ دینا لازمی اور ضروری بنتا ہے۔ 12 گھنٹو منٛز یُس نہٕ 1 گھنٹہٕ، 1.5 گھنٹہٕ ییٚمہِ جماعت خٲطرٕ تہٕ منہج خٲطرٕ دِنہٕ خٲطرٕ آسہِ تیار، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس وفادار؟ کریا؟ دعویٰ ہیٚکیا کٔرِتھ؟ نہ، سُہ ہیٚکہِ نہٕ دعویٰ کٔرِتھ، سُہ ہیٚکہِ نہٕ دعویٰ کٔرِتھ کینٛہہ۔ پوٚز گوٚو، الایمان یزید و ینقص، ایمان چھُ بڑان تہِ، ایمان چھُ کم تہِ گژھان۔ مگر یُس یہِ سٲنۍ حالت چھِ، رٮ۪تہٕ واد چھِنہٕ أسۍ پتہٕ اجتماعن یِونٕے، رٮ۪تہٕ واد چھِنہٕ أسۍ پتہٕ مسجد یِونٕے، رٮ۪تہٕ واد چھِنہٕ أسۍ حلقٕچ پتہٕے آسان، رٮ۪تہٕ واد چھِنہٕ أسۍ جماعتٕچ پتہٕے آسان۔ جماعت کیٛاہ چھِ کران، جماعت کیٛاہ چھِ مےٚ تقاضہٕ کران؟ ضروری نہیں ہے ہر روز آپ پیسہ دیو، پیسہ دو، پیسہ دو۔ ضروری چھُنہٕ دۄہے دِیِو تُہۍ رۄپیہِ۔ رۄپیہِ چھِ ژھانڈان کُنہِ ساتہٕ، رۄپے تہِ چھِ لازم تہٕ ضروری۔ کیازِ تۄہہِ سارنٕے چھُ معلوم، ییٚلہِ عبداللہ بن ابین یہِ ووٚن کہِ اگر یہِ جماعت چھِ کمزور کرٕنۍ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ کرُن فاینانشل بایکاٹ، تیٚلہِ چھِ کرٕنۍ یِم اکنامکلی کمزور۔ اگر أسۍ اکنامکلی اتھٕ رُکاو، فاینانشلی اتھٕ رُکاو، مےٚ چھِ پوٗرٕ اُمید، یہِ چھُ ونان عبداللہ بن ابی، یِم گژھن سٮ۪ٹھاہ زیادٕ کمزور۔ مگر یتھ جماعتس چھُ طُرے امتیاز، یتھ جماعتس منٛز چھِ تِم جذبہ ایثار تھاون وٲلۍ، یِم اللہ تعالیٰ ہن نہ صرف مردٕے یوت چھِ اَسہِ عطا کٔرمٕتۍ، یِم زن سانٮ۪ن ہمشیرن منٛز تہِ چھِ تہٕ ماجن منٛز تہِ چھِ تِم۔ اوترٕ اوس حلقے وانیارس اندر اجتماع، تتہِ اوس مرکزی جمعیت اہل حدیث ہندُک صدر محترم تہِ اصغر علی امام مہدی، صدر محترمس برونٛٹھ اوس تتہِ مےٚ یہِ خطبہ۔ تِمو دوٚپ، اسہِ ہسا چھُ یتھ تعمیٖرِ جدیٖد کرُن۔ کیٛاہ چھُ کرُن؟ تعمیٖرِ جدیٖد۔ أتھۍ منٛز کٔر اپیل، أتھۍ منٛز آیہِ صرف اکھ اُمتٕچ ہمشیرہ موجہ گٔے کھڑا۔ دوٚپُن، تۄہہِ چھُنہٕ گابرنٕچ ضروٗرت، تۄہہِ چھُنہٕ مایوس گژھنٕچ ضروٗرت۔ یِمن وٲنیار کٮ۪ن ؤنِو، یوٚتام 30 لچھ پٮ۪ٹھ 35 لچھ خرٕچ گژھن، سۄ کرِ یہِ موج برداشت۔ الحمدللہ رب، یتھ جماعتس چھُ شرف، ییٚتہِ چھِ سانہِ ماجہِ تہِ سخی تہٕ جذبہ ایثار تھاون وٲلۍ۔ بٹہٕ مالنِس چھُ پنُن اکھ امتیاز، بٹہٕ مالنِس چھِ پنٕنۍ اکھ شناخت اکھ۔ أسۍ کرو نہٕ انکار کینٛہہ، مگر گوٚبرو، ییٚلہِ یہِ فرمانِ مبارک درٛاو، الزبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فلیبلغ الشاہد الغائب، یہِ تبلیغ چھُ تۄہہِ وۄنۍ کرُن، یہِ چھُ واتناوُن یہِ پیغام تِمن تام یِم نہٕ وٕنکیٚس حاضریٖن ٲسۍ، یِم نہٕ وٕنکیٚنس حاضریٖنن اندر ٲسۍ کینٛہہ۔ تاریخ چھِ لیکھان، ییٚمِس یُکُن سوارِ رۄخ اوس، تٔمۍ کوٚر تُکنُے پنُن رختِ۔ اگر تِم تہِ آسن گرے بیٖٹھمٕتۍ، تیٚلہِ آسہِ ہا کٔشیٖرِ یہِ دیٖن ووتمُت، کٔشیٖرِ آسہِ ہا دیٖن ووتمُت۔ اگر سٲنۍ پٲٹھۍ تِم دپہِ ہن، گرمی ہسا چھِ، وۄنۍ کیٛاہ کرو اجتماع، أسۍ بیٚہمو اے سی یس تلہٕ کنۍ، أسۍ بیٚہمو فینس تلہٕ کنۍ۔ یہِ چھُ آفتاب وٕنکیٚنس 9 کرور تہٕ 32 لچھ میٖل زٔمیٖن پٮ۪ٹھ دوٗر۔ کوٗتاہ؟ 9 کرور تہٕ 32 لچھ میٖل۔ عٲرق کوٗتاہ چھُ وسان؟ یہِ چھُ ڈاکٹر صٲبس پتہ مےٚ کوٗتاہ عٲرق چھُ یِوان۔ تۄہہِ چھو نہٕ میٲنۍ گرمی پتہ، مےٚ کۭژاہ گرمی چھِ پوران۔ یتھ سفرس منٛز بہٕ اوسُس، اکوے غم اوس تمہِ ساتہٕ تہِ، سُہ گوٚو کہِ گرمی چھنہٕ تٔمِس برداشت گژھان، کیُتھ چھُ سُہ کمزور۔ بہٕ حظ، ڈاکٹر صٲب چھُ الحمدللہ مضبوٗط، بہٕ چھُس کمزور گرمی کیُتھ۔ مگر یوٗتاہ دوٗر آسنہٕ پتہٕ کوٗتاہ عٲرق چھُ یِوان؟ تُہۍ کٔرِو خیال، یہِ کمِچ تیٲری چھِ۔ راوی چھُ کران بیان، مےٚ بوٗز، تِمو فرموو، ییٚلہِ قیامت گژھِ بپا، یُس آفتاب تۄہہِ وٕنکیٚنس کرور بوٚد میٖل چھُ وُہن دوٗر لبان، یہِ آسہِ اکوے میٖل دوٗر۔ کوٗتاہ آسہِ؟ اکوے میٖل۔ میٖل دپان راوی عامر بن سلیم، دپان، مےٚ چھنہٕ پتہ یہِ چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ یہِ چھِ سۄ سۄرمہٕ سرٛنٛڈ ییٚمہِ سۭتۍ سۄرمہٕ چھِ أچھ لاگان۔ عٲرق کوٗتاہ وسہِ؟ یہِ چھِ تمچی تیٲری۔ ییٚتہِ کرو گرمی برداشت، ییٚتہِ کرو 3 بجہِ وۄتھُن برداشت، ییٚتہِ کرو 2 گھنٹن اجتماعس منٛز بِہُن برداشت۔ تٔمۍ سٕے چھُ وعدٕ۔ وعدٕ کٔمِس چھُ؟ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستہِ قٕسمہٕ کٮ۪ن اِنسانن دی رۄب پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ تتھ اندر چھُ وشاب نشأ في عبادة الله۔ تتھ اندر چھُ سُہ جوان، ییٚمۍ جوٲنی اندر آسہِ پنُن پان کوٚرمُت رۄب سٕنٛدِس عبادتس اندر پیش، درسِ قرآنس اندر پیش، درسِ حدیثس اندر پیش، پنُن جماعت مضبوٗط، پنُن منہج مضبوٗط، یہِ دعوت کتاب و سنت مضبوٗط کرنہٕ خٲطرٕ پنٕنۍ لمحات کٔرمٕتۍ بسر، پنٕنۍ لیل و نہار کٔرمٕتۍ بسر۔ میانیو عزیزو، میانیو شفیقو، یُس معاذ ابن جبل رضی اللہ تعالیٰ عنہ یمن کُن آو روانہٕ کرنہٕ، أمِس چھِ نیران مدینہٕ نٮ۪بر تام سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِس، إنك تأتي قوما من أهل الكتاب۔ گوٚبُر میون، ژٕ چھُکھ یِوان روانہٕ کرنہٕ اہلِ کتابن کُن۔ کٕمن؟ اہلِ کتابن کُن۔ ژےٚ چھے پتہ ژےٚ کتہِ پٮ۪ٹھ چھُے آغاز کرُن؟ فليكن أول ما تدعوهم إليه شهادة أن لا إله إلا الله وأن محمدا رسول الله صلی اللہ علیہ وسلم۔ شروع چھِ کرٕنۍ پنٕنۍ دعوت۔ مشتاق احمد ویری، عبداللطیف الکندی، صدر جمعیت، عبدالحلیم زبیر، یِم پرٛزناونہٕ سۭتۍ، مےٚ پتہٕ پتہٕ پکنہٕ سۭتۍ گژھِ نہٕ دعوت پرٛزناوٕنۍ، دعوت گژھِ پننیو اصوٗلو کِنۍ پرٛزناوٕنۍ۔ بہٕ ہٮ۪کہٕ کمزور ٲسِتھ، مگر دعوتٕکۍ اصوٗل یِم زن چھِ، ییٚلہِ تِم فکرِ آسن تٔرمُت، تیٚلہِ چھُنہٕ انسانس پنُن ایمان متزلزل گژھان، تیٚلہِ چھُ روزان مضبوٗط تہٕ مستحکم انسان۔ کتہِ پٮ۪ٹھ کرکھ ژٕ شروع؟ گۄڈٕنیتھ چھے تِمن نِش ژےٚ شہادت ہیٚنۍ، تِم گژھن تیار گژھٕنۍ، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ تِم گژھن گوٲہی دِنہٕ خٲطرٕ گژھٕنۍ تیار، کٕہٕنۍ چھُنہٕ رہبر، کٕہٕنۍ چھُنہٕ رہنما، کٕہٕنۍ چھُنہٕ مرشد، کٕہٕنۍ چھُنہٕ وتہٕ ہاوُک سوائے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم یہِ مانن، ادٕ چھِ تِم دوٚیِم چیٖز ہیٚچھناوٕنۍ۔ فَأَعْلِمْهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ فِي كُلِّ لَيْلٍ وَنَهَارٍ۔ ییٚلہِ تِم گۄڈٕنیتھ توحید و رسالتٕچ گوٲہی دِن، ادٕ چھُ تِمن ونُن، وۄنۍ ہسا چھِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ کٔرمٕژ دۄہس راتس اندر پانٛژھ نٮ۪مازٕ فرض۔ نٮ۪مازن چھِ تیٚلہِ شوٗب ییٚلہِ گۄڈٕ فکرِ آسہِ توٚرمُت لا الہ الا اللہ۔ یتھ ونن وٲلۍ ووٚنمُت جہانس سُے کُنُے معبوٗدِ یکتا۔ گۄڈٕ گژھکھ ژٕ یہِ گوٲہی دِنہٕ خٲطرٕ گژھُن تیار۔ اتھ چھِ چوب تہِ کُنہِ ساتہٕ پٮ۪وان، اتھ چھِ پامہٕ تہِ پٮ۪وان کُنہِ ساتہٕ، اتھ چھِ تھۄکہٕ تہِ لایان کُنہِ ساتہٕ، اتھ چھِ کُنہِ ساتہٕ زدٕ کوب تہِ کران، اتھ چھُ کُنہِ ساتہٕ مول تہِ ناراض گژھان، اتھ چھُ کُنہِ ساتہٕ رشتہٕ دار تہِ ناراض گژھان، مگر ژٕ گژھکھ نہٕ بیٖم تہٕ ژٕ گژھکھ نہٕ خوف زد گژھُن۔ ژٕ کیٛاہ ونکھ؟ جہانس سُے کُنُے معبوٗدِ یکتا، چھِ تٔسۍ نِش سارنٕے ہُنٛد حال حٲلی۔ لُکھ کیٛاہ ونن؟ رس بفریاد یا شاہِ بغداد۔ تِم لاین گارن ناد، ژٕ کیٛاہ ونکھ؟ ژٕ ونکھ فرشتہ، انبیاء محتاج تٔسی کُن۔ تِم لاین قبرِ والٮ۪ن ناد، تِم لاین تعمیٖر کٔرمٕتٮ۪ن انسانن ناد، مگر ژٕ کیٛاہ ونکھ؟ فرشتہ، انبیاء محتاج تٔسی کُن، سراسر اولیاء بردر سوٲلی۔ بیٚیہِ کیٛاہ کرِ؟ عبادت یِم کرن تس لا شریٖکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ نہ نذر و نیاز کٲنٛسہِ، نہ منٛگہٕ منٛگ کٲنٛسہِ، نہ رکوع بیٚیہِ کٲنٛسہِ، نہ سجدٕ بیٚیہِ کٲنٛسہِ، نہ دعا بیٚیہِ کٲنٛسہِ، نہ اولاد منٛگُن بیٚیہِ کٲنٛسہِ، نہ یٲری منٛگٕنۍ بیٚیہِ کٲنٛسہِ، نہ شفا منٛگُن بیٚیہِ کٲنٛسہِ۔ عبادت یِم کرن تس لا شریٖکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ انعام کیٛاہ چھُ؟ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی۔ اگر شرک اوس حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ، سُہ مشرک آسہِ شہری یا جبلی۔ سُہ گامُک ٲسۍتن، پہاڑس پٮ۪ٹھ بسن وول ٲسۍتن، یا ڈاوُن ٹاونُک ٲسۍتن، یا بٹہٕ مالنیُک ٲسۍتن، یا کُنہِ شہرُک ٲسۍتن، کُنہِ سٹی ہُنٛد روزن وول ٲسۍتن، اگر شرک ہٮ۪تھ درٛاو، رۄبن چھُ اعلان کوٚرمُت، بہٕ نسا دِمہٕ یِتھِس بندس جنت۔ جنت چھُ اللہ تعالیٰ ہن تھوٚومُت موحد سٕنٛدِ خٲطرٕ، توحید پسند سٕنٛدِ خٲطرٕ۔ مگر گوٚبرۍ میٲنۍ، مےٚ کتھ یۄس ژےٚ ونٕنۍ چھے نیران نیران، یہِ تھٲیزِ یاد۔ کٔژ شعبہٕ ؤنۍ مےٚ؟ پانٛژھ شعبہٕ۔ گۄڈٕنیُک شعبہٕ کیٛاہ چھُ؟ عقایدن پٮ۪ٹھ مبنی۔ دوٚیِم عبادات، ترٛیٚیِم معاملات، ژوٗرِم اخلاقیات، پوٗنٛژِم معاشرت۔ مےٚ چھُ تھوڑا ژےٚ برٛونٛہہ کنہِ ونُن، ژےٚ ہسا چھُے ضروٗری توحید اپناونہٕ پتہٕ با اخلاق کرُن پنُن پان پیش۔ مےٚ کُن تھٲیزِ توجہ یِمن لحظاتن اندر، یُتھ نہٕ شیطان دھوکہٕ دی۔ تعلیٖم کیٛاہ چھِ؟ ادخلوا فی السلم کافة۔ کامیاب چھُکھ تیٚلہِ، ییٚلہِ پوٗرٕ پوٗرٕ گژھو اسلامس اندر دٲخل۔ ولا تتبعوا خطوات الشیطان۔ یُتھ نہٕ شیطانس پتہٕ پتہٕ پککھ، تٔمۍ دیُتُے بنی اسرائیلس تہِ دھوکہٕ۔ کِتھ پٲٹھۍ؟ مےٚ کٔر آیت تۄہہِ برٛونٛہہ کنہِ دوٚیِم تہِ تلاوت۔ کیٛاہ ووٚنُن؟ افتؤمنون ببعض الکتاب وتکفرون۔ ریش تہِ آسہِ، توحیدُک دعویٰ تہِ آسہِ، کلس پٮ۪ٹھ ٹوٗپۍ تہِ آسہِ، مگر زیُٹھ تہٕ کوٗنٛژھ آسہِ نہٕ بوزنہٕ یِوان۔ یُتھ نہٕ بنی اسرائیلٕچ باج گژھِ۔ افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من یفعل ذلک منکم الا خزی فی الحیاة الدنیا۔ ییٚمۍ دیٖنٕچ أڑہن مٲنۍ، أڑہن مٲنِن نہٕ۔ یژھان خۄش گٔیَس سۄ ہن اپنٲوٕن، یژھان نہٕ خۄش گٔیَس سۄ ہن اپنٲوٕن نہٕ کینٛہہ۔ توحید الحمدللہ، یہِ چھِ بُنیاد، اتھ ہٮ۪کو نہٕ انکار کٔرِتھ کینٛہہ۔ یہِ چھُ راس المال، یہِ چھُ اصل الزر، أتھۍ پٮ۪ٹھ چھِ اسلامٕچ عمارت تعمیٖر کرنہٕ آمٕژ۔ تیٚلہِ چھِ سٲرسٕے شوٗب ییٚلہِ یہِ بُنیاد آسہِ مضبوٗط۔ مگر اتھ سۭتۍ سۭتۍ گوٚبرۍ میٲنۍ، یہِ آیت کریمہ تہِ ذہنس منٛز تھاوٕنۍ، فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين۔ یہِ کٔمِس وننہٕ یِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم حض۔ یہِ حض چھے اللہ تعالیٰ سٕنٛز رحمت شٲمِل۔ مےٚ چھُمکھ بنومُت نرم مزاج تھاون وول، نرم گفتار تھاون وول، نرم دِلہِ مبارک تھاون وول۔ ولو كنت فظا غليظ القلب، اگر ژٕ، اللہ بچٲیِن تمہِ نِش، اگر ژٕ سخت دِلہِ مبارک تھاون وول آسکھ، لانفضوا من حولك، یِم پونپر چھِ گتھ کران، یِم کرِہن نہٕ تۄہہِ أنٛدۍ أنٛدۍ تیٚلہِ گتھ۔ یِم صحابہ چھِ پرٛٮ۪تھ کانٛہہ چیٖز فدا کرنہٕ خٲطرٕ تیار، یِم چھِ تُہُنٛد اخلاقِ مبارک وٕچھِتھ، تُہُنٛد کردارِ مبارک وٕچھِتھ، تُہٕنٛز نرمی تہٕ حلیٖمی وٕچھِتھ چھِ یِم سورُے پنُن گرٕ بار قربان کرنہٕ خٲطرٕ تیار۔ ییٚلہِ یِمن آلو چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ دۄہل دِنہٕ خٲطرٕ تیار، روتل دِنہٕ خٲطرٕ تیار۔ ییٚتہِ چھُ دۄن دۄہن پران بٹہٕ مالنیُک مُسلمان نٮ۪ماز، ویجبیاریُک مُسلمان نٮ۪ماز، ریش تھاوُن بٕتھِس پٮ۪ٹھ، أمِس چھُنہٕ امہِ بغٲر پتہٕ بوزنَے یِوان کانٛہہ۔ یہِ چھُ بنان شاید یوٗنٹس زیُٹھ۔ پتہٕ ییٚلہِ یہِ صدرِ حلقہ بنہِ، پتہٕ ییٚلہِ یہِ صدرِ تحصیل بنہِ، پتہٕ ییٚلہِ یہِ صدرِ ضلع بنہِ، تہٕ أمۍ سٕنٛز گونٛچھ چھَنہٕ دروازس واتان۔ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فبما رحمة من الله لنت لهم۔ یہِ حض چھے رب العالمین سٕنٛز رحمت شامل حال۔ مےٚ بنوومکھ نرم دِلہِ مبارک تھاون وول۔ اگر ترکجار آسہِ ہے، تیٚلہِ یِم بنہِ ہن نہٕ تُہنٛدۍ فدٲے تہٕ شیدٲے۔ اگر یژھان چھُکھ یِم گٔژھۍ بنٕنۍ پٔزۍ پٲٹھۍ منہج سلف الصالحین اپناون وٲلۍ، تیٚلہِ چھُ یورٕ نرم مزاج، نرم گفتار تہٕ پنُن اعلیٰ اخلاق پیش کرُن۔ کیازِ نیران نیران تھٲیِو یاد، بیان کران کُس؟ معاویہ بن حکم السلمی۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان، بہٕ ونہو، مےٚ چھُنہٕ، ما رأيت معلما قبله ولا بعده أحسن تعليما منه۔ مےٚ چھُنہٕ کائناتس اندر وُچھمُت تیُتھ معلم کائنات، نہ امہِ برونٛہہ نہ امہِ پتہٕ، یُتھ وُچھُم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونہو کانٛہہ، بہٕ اوسُس نماز پران، وُنہِ اوسُس تازے مسلمان بنیومُت، وُنہِ ٲسِم نہٕ نمازِ ہٕنٛدۍ آداب تہٕ اصوٗل معلوٗم۔ میٲنۍ پٲٹھۍ طالب علم، چٲنۍ پٲٹھۍ طالب علم، عٲلِم ما چھِ أسۍ؟ طالب علم۔ بہٕ وُنہِ اوسُس تازے مسلمان بنیومُت، امامت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ تہِ چھُس صفس اندر۔ کتھ منٛز چھُس؟ صفس اندر۔ إذ عطس رجل من القوم۔ نمازیو منٛز آیہِ أکِس پۄنٛد۔ کیٛاہ آیس؟ اَسہِ کیٛاہ چھُ حُکُم؟ إذا عطس أحدكم فليقل الحمد لله۔ ییٚلہِ اَسہِ منٛز کٲنٛسہِ پۄنٛد یی، اَسہِ کیٛاہ چھُ پَرُن؟ الحمدللہ۔ تۄہہِ بوٗزوٕ میٲنۍ پۄنٛد، تۄہہِ کیٛاہ چھُ پَرُن؟ يرحمك الله۔ مےٚ کیٛاہ چھُ واپس وَنُن؟ يهديكم الله ويصلح بالكم۔ أمِس اوس نہٕ اوٚتام یہِ پتہ کینٛہہ، نمازِ منٛز ہٮ۪کہٕ نہٕ بہٕ پۄنٛد یِنہٕ وٲلِس یورٕ ؤنِتھ یرحم، مگر مےٚ بوٗز پۄنٛد نمازِ دوران، إذ عطس رجل من القوم فقلت يرحمك الله۔ مےٚ ووٚن نمازِ منٛزٕے أمِس، برونٛٹھ کنہِ چھُ امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کیٛاہ ووٚن؟ يرحمك الله۔ وُنہِ چھِ ابتدٲیی دور، اوٚتام اوس نمازِ منٛز وُچھُن اورٕ یورٕ جٲیز۔ یکدم لوگ مےٚ کُن وُچھُن باقٕے نمازیو۔ یِم چھِ مےٚ غور غور کے وُچھان، یِم چھِ مےٚ عجیٖب حالت کِنۍ وُچھان۔ یُتھُے یِمو مےٚ وُچھُن لوگ، مےٚ گوس یِمن کُن مُخاطب۔ مےٚ دوٚپ یِمن، ما شأنكم تنظرون إلي؟ تۄہہِ کیٛاہ دٔلیٖل؟ تُہۍ چھِو مےٚ اَمہِ انداز وُچھان۔ تۄہہِ کیٛاہ دٔلیٖل؟ ییٚلہِ مےٚ کتھ تہِ کٔر وۄنۍ، یِمو تُلۍ پنٕنۍ اتھٕ تہٕ یِم چھِ دباوان پننٮ۪ن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ۔ مےٚ ژیوٗن، یِم چھِ یژھان مےٚ خاموش کرُن۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام، کیازِ صدر جمعیتس چھُ پنُن صدارتی خطبہٕ پیش کرُن۔ فرماوان، أتھۍ سۭتۍ ژیوٗن مےٚ، یِمو ییٚلہِ پنٕنۍ فخذ، پنٕنۍ رانہٕ لٲگۍ وایِنۍ، مےٚ ژیوٗن، یِم چھِ مےٚ یژھان خاموش، مےٚ کٔر وۄنۍ خاموشی۔ فلما صلى رسول الله صلى الله عليه وسلم فبأبي هو وأمي۔ ییٚلہِ وۄنۍ نماز مۄکلٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن پٮ۪ٹھ ٲسِن میون مول موج فدا۔ یہِ چھُ ونان یِہوٚے راوی، حدیثُک یُس راوی، کیٛاہ تھوٚوُ تۄہہِ ناو یاد؟ معاویہ بن حکم۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ کیٛاہ چھُس ناو؟ معاویہ بن حکم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ ونان، یُتھُے نماز سپدٲو جناب محمد رسول اللہ، تِمن پٮ۪ٹھ ٲسِن میون مول موج فدا۔ فوالله ما قهرني ولا ضربني ولا شتمني۔ نمازِ سلام پھِرنہٕ پتہٕ ییٚلہِ اسہِ کُن کوٚرُکھ رویہِ مبارک، یِمو تہِ بوٗز میٲنۍ نمازِ منٛز کتھ کتھ کرٕنۍ، مگر سلام پھِرنہٕ پتہٕ نہ کوٚرُکھ مےٚ سۭتۍ تیزر، نہ لویہم، نہ کوٚرُکھ مےٚ سۭتۍ بد اخلٲقی ہُنٛد کردار پیش۔ نہ کوٚرُکھ تیز پنُن کلام پیش، نہ لویُکھ مےٚ، نہ کوٚرُکھ اخلاقس منٲفی کانٛہہ کلام پیش، صرف ووٚنُکھ، "إن هذه الصلاة"۔ معاویہ، یتھ چھِ ونان نماز۔ یتھ کیٛاہ چھِ ونان؟ نماز۔ یتھ نمازِ اندر چھُ لا يصلح فيها شيء من كلام الناس۔ گوٚبُر میون، نمازِ منٛز چھُنہٕ انسٲنی کلام زیبا۔ نمازِ اندر چھُنہٕ آسان أمِس پۄنٛد یِنہٕ وٲلِس جواب دیُن، نہ چھُ آسان پانہٕ ؤنۍ کلام کرُن۔ إنما هو التسبيح والتكبير وقراءة القرآن۔ گوٚبُر میون، یتھ چھِ ونان نماز، یتھ منٛز چھِ یا یِوان پرنہٕ تسبیح، یا یِوان پرنہٕ تکبیرات، یا یِوان پرنہٕ کلام اللہ۔ یتھ اندر چھُنہٕ انسٲنی کلام کرُن زیبا تہٕ شایع، مگر سمجھوہس کِتھ پٲٹھۍ؟ یہِ چھُ گوٲہی دِوان، مےٚ چھُنہٕ ما رأيت معلما قبله ولا بعده، یُتھ سمجھاون وول نہ اوسُم امہِ برونٛہہ وُچھمُت، نہ وُچھُم امہِ پتہٕ یُتھ سمجھاون وول۔ یُتھ سمجھاون وول اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ اعرٲبۍ کیازِ کوٚر مسجد منٛز دعا؟ مےٚ کُن تھٲیِو خیال۔ تٔمۍ کیازِ کوٚر دعا، اللهم ارحمني وارحم محمدا ولا ترحم معنا أحدا؟ کیازِ کوٚرُن؟ تٔمۍ ییٚلہِ اخلاق مبارک وُچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تٔمۍ دوٚپ، ربا، اکھ کر مےٚ رحم، بیٚیہِ کر رحم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ دۄن سۭتۍ کٔرۍ زِ نہٕ ترٛیٚیمِس رحم۔ مگر اتھس تہِ کٔرٕس پنُن اخلاق مبارک پیش۔ فرموس، لقد تحجرت واسعا۔ ہتا یہِ نا شوٗبہِ میانہِ گوٚبرا، رب العالمین سٕنٛز رحمت چھِ وسیع۔ ژےٚ سُکڑٲوٕتھ یہِ رب العالمین سٕنٛز رحمت، ژےٚ مۄنٛگُتھ دۄن ہٕنٛدِ خٲطرٕ دعا۔ بہٕ چھُسے دعا کرن وٲلِس دُعہٕکۍ آداب ہیٚچھناوان۔ ییٚلہِ دعا آسٮ۪کھ منٛگان، سٲرسٕے قومس ٲسۍ زِ دعا منٛگان، سٲرسٕے ملتس ٲسۍ زِ دعا منٛگان، سٲرسٕے جماعتس ٲسۍ زِ دعا۔ یی چھُ، یوٚتام نہٕ أسۍ اَمِکۍ پیکر بنو، توٚتام ہیوٚک نہٕ میون سٲتھی یتھ منہجس قریب یِتھ کینٛہہ۔ ژٕ چھُکھ وۄنۍ نُمایندٕ، بہٕ چھُس نُمایندٕ۔ ژےٚ چھے یہِ جماعت برونٛہہ پکناوٕنۍ، ژےٚ چھُے یہِ منہج برونٛہہ پکناوُن پننہِ کردار سۭتۍ، پننہِ گُفتار سۭتۍ، پننہِ اخلاق سۭتۍ۔ مسجد تہِ چھِ بنان، درسگاہ تہِ چھِ بنان، جمعیتس یۄس کٲم چھِ کرٕنۍ، سۄ چھِ کران، روزو کران۔ آز چھُ دکتور عبداللطیف الکندی، رٲچھ کٔرنس پروردگار، پگاہ ہیٚکہِ بیٛاکھ ٲسِتھ، کٲلۍ کٮ۪تھ ہیٚکہِ بیٛاکھ ٲسِتھ۔ برابر محمد شہداد، سٲری پٔرِو رحمت اللہ۔ محمد شہدادس پٮ۪ٹھ ووت یہِ وُنیُک تام دکتور عبداللطیف الکندیس تام۔ یتھ جماعتس کرِ قیامتس تام رٲچھ پروردگار۔ قیامتس تام کۭتیاہ صدور یِن۔ دکتورس پتہٕ کُس یی، تِمن پتہٕ کُس یی، تِمن پتہٕ کُس یی، یِم والن پنٕنۍ ذمہٕ دٲری نکھٕ۔ مگر تۄہہِ تہٕ مےٚ چھُ یتھ ذمہٕ دٲری منٛز معاون و مددگار بنُن، پننہِ کردار، گُفتار سۭتۍ، پننہِ رفتار سۭتۍ، پننہِ اخلاق سۭتۍ، پننہِ پرٛٮ۪تھ کُنہِ چیٖزٕ سۭتۍ۔ کیازِ یوٗتاہ صدر چھُ آسان ذمہٕ دار، تیٖتیٛاہ چھِ آسان فالوورس تہِ ذمہٕ دار، تیٖتیٛاہ چھِ آسان ممبرس تہِ ذمہٕ دار۔ زانٛہہ گژھِ نہٕ ونُن، یہِ چھُ علماہن پٮ۪ٹھٕے یوت ذمہٕ دٲری، یہِ چھِ ذمہٕ دارن پٮ۪ٹھٕے یوت ذمہٕ دٲری۔ تُہۍ چھِو سانہِ کھۄتہٕ ذمہٕ دار، کیازِ تُہی چھِو محلن اندر، حلقن اندر سٲنۍ نُمایندٕ بٔنِتھ۔ یوٗتاہ تۄہہِ نِش خۄش گُفتار تہٕ خۄش رفتار آسہِ، تیوٗتاہ پیٚیہِ بیٚیِس پٮ۪ٹھ گُڈ اِمپیکٹ۔ یوٗتاہ أسۍ کمزور آسو، تیوٗتاہ پیٚیہِ اَمیُک بُرٕ اثر۔ مےٚ چھِ پوٗرٕ وۄمید، ییٚتہِ چھُ ووتمُت، وُنۍ ٲسۍ أسۍ پننِس ڈار صٲبس سۭتۍ کتھ کران، یِمن ووت 35 ؤری ییٚتہِ خدمت انجام دِوان۔ اللہ تعالیٰ کٔرِن یِہٕنٛز خدمت تہِ قبوٗل۔ طاہری صٲبس سان برابر یِمو وُنیُک تام خدمت چھِ کٔرمٕژ، اللہ تعالیٰ کٔرِن یِمن سارنٕے ہٕنٛز خدمت قبوٗل۔ عزت و وقار کٔرنو عطا، بیمارن کٔرنو شفا، بے اولادن کٔرِن اولاد صالح عطا، تجارن کٔرِن برکت، تجارن کٔرِن برکت، نڑِ مزورن کٔرِن برکت، نڑِ مزور۔ انشاءاللہ۔ انشاءاللہ۔ تہٕ اَسہِ چھِ سارنٕے قریباً قریباً گرِ اے سی لٲگِتھ۔ بٹہٕ مالنِس اندر یہِ مسجد اے سی بغٲر آسٕنۍ، یہِ چھِ ترٛیٚیِم مسجد بٹہٕ مالنِس منٛز۔ کٔژِم؟ ترٛیٚیِم مسجد چھِ یہِ بٹہٕ مالنِس منٛز۔ ہاں، تہٕ پَش تہِ چھُ الحمدللہ۔ اَمہِ خٲطرٕ چھُ تۄہہِ تھوڑا محنت کرٕنۍ۔ ییٚتہِ چھِ خطیٖبِ محترمس تہٕ نمازٮ۪ن تہِ آسہِ ییٚتہِ گرمی محسوٗس گژھان۔ پَش تہِ کرہوس، اے سی تہِ لاگہوس۔ دۄشوے چیٖز کروا؟ کِنہٕ اَکوے چیٖز کرو آز؟ نہ، دۄشوے چیٖز کرو انشاءاللہ۔ پَش خٲطرٕ تہِ کٔرِو تُہۍ انشاءاللہ محنت، اے سی یو خٲطرٕ تہِ کٔرِو تُہۍ پنُن خصوٗصی چندٕ پیش۔ کینٛژو چھِ اتھ منٛز معاونت کٔرمٕژ تہِ۔ اللہ تعالیٰ کٔرِن تِہُنٛد یہِ نذرانہٕ قبوٗل، امیُک خیر تہٕ نعم البدل کٔرِنکھ دُنیا و آخرتس اندر عطا۔ دعایہِ مغفرت خٲطرٕ چھِ، ہاں؟ دپان ڈار صٲب، یِمے چھِ ییٚتہِ زِٹھۍ اَسہِ، یِمن چھُ ڈاکٹر صٲب ونان، یِم چھِ سرپرست۔ سرپرست ونان وٕنکیٚس ہسا چھِ اے سی ین خٲطرٕ۔ گٔژھتو پانٛژھ شےٚ نفر کھڑا، قریباً کرن یتھ شےٚ اے سی ہیٚکن یتھ کور کٔرِتھ۔ وٕچھو آز، کیازِ میڈیا چھُ لٔگِتھ، میڈیا چھُ لٔگِتھ، آنچار چھُ تۄہہِ واریاہ پتہٕ آمُت وجوٗدس منٛز۔ اَسہِ چھُ عبدالمجیٖد بخشی، تٔمۍ چھُ دوٚپمُت اے سی اگر 80 یی، 40 دِمہٕ بہٕ۔ اچھا، عبدالمجیٖد صٲب، عبدالمجیٖد بخشی دپان اگر 80,000، 60,000 یی، نٮ۪صٕف دِمہٕ بہٕ۔ یعنی اوٚڑ چھُ آمُت، وۄنۍ چھِ 5.5 بقایا اتھ۔ 5.5 چھِ بقایا۔ وٕچھو بیٛاکھ اوٚڑ کُس دی، اکھ کُس دی، زٕ کُس دی۔ اللہ تعالیٰ ہن چھو تۄہہِ یٲری کٔرمٕژ۔ بیٚیہِ چھُ دعایہِ مغفرت خٲطرٕ غلام محمد وانی 5000 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِنَس کروٹ کروٹ جنتس اندر جاے۔ دعا چھِ اکھ خاتوٗن 500 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِن أمِس خاتوٗنہِ ہُنٛد جٲیز حاجت تہِ روا۔ بیٚیہِ چھِ کینٛہہ سٲیِل نٮ۪برٕ کنۍ، تِمن کٔرۍزیو بھرپوٗر معاونت۔ مسجد وٲلۍ تہِ چھِ نواب بازار، فتح کدل، یِم تہِ چھِ نٮ۪برٕ کنۍ، یِمن تہِ کٔرۍزیو بھرپوٗر معاونت۔ کٕہٕنۍ تہِ نیرِ نہٕ نٮ۪بر، سٲری تھاون تشریٖف۔ وٕنۍ چھُ تۄہہِ دۄن صدرن ہُنٛد، یعنی اکھ گوٚو حلقہٕ صدر یِم زن چھِ، بیٛاکھ گوٚو یِم زن اسہِ مرکزی جمعیت اہل حدیث صدر محترم چھِ، یِہنٛدۍ پِند و نصایح تہِ بوزٕنۍ۔ تہٕ یِم کٔرِو اے سی برابر، کِنہٕ ڈاکٹر صٲبسٕے کٔرِو آز انشاءاللہ العزیز تُہۍ یہِ سعادت پیش، کیازِ یِم چھِ ییٚمے حلقہٕ کہِ ہٕنٛز ممبر تہِ، تہٕ مےٚ چھُ باسان ڈاکٹر صٲبسٕے میلہِ یہِ سعادت آز۔ اللہ تعالیٰ کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔